مےٚ حظ ٲسۍ پَلو، تِم دٔزۍ سٲلِم، مےٚ حظ ٲسۍ کِتاب، تِم تہِ دٔزۍ سٲلِم۔ بہٕ تہِ چھَسو تۄہہِ لۄکٕٹ بیٚنہِ، مےٚ تہِ کٔرِو مدد کینٛہہ۔ مےٚ حظ اوس سٲلِم کینٛہہ، مےٚ حظ ٲسٕس قرآن پَران، سُہ تہِ دوٚد۔ مےٚ حظ ٲسۍ سٲلِم پَلو۔ کینٛہہ کٔرِو چارٕ، وۄنۍ کٔرِو اَسہِ کینٛہہ مدد ہا کٔرۍتو۔ بیٚیہِ چھِنہٕ کٕہٕنۍ، مےٚ چھِ کٕہٕنۍ سہارَے اَتھ منٛز۔ السلام علیکم ناظریٖن، براہِ انسٲنیت، براہِ کرم تہٕ براہِ مسلمانیت کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تۄہہِ تہِ میلنو انشاء اللہ الرحمن شیئر کرنہٕ سۭتۍ ثواب۔ أسۍ چھِ وٕنکیٚنَس صفا پورہ 3000 اندر، یُس یہِ شخص تۄہہِ برونٛہہ کنہِ چھُ نموٗدار، ییٚمِس چھُ غلام حسن گنایی ناو، یہِ چھُ روزان ترٛیوٗس صفا پورہس منٛز۔ أمِس حظ اوس اکھ لۄکُٹ مۄکُٹ should, یَتھ أمِس شارٹ سرکٹ کہِ وجہ سۭتۍ نار لوٚگ، لیکن یُس تَتھ منٛز أمِس تمام کینٛہہ سرمایہِ اوس، تَتھ منٛز روٗد نہٕ کِہیٖنۍ، سُہ گوٚو سورُے خاک۔ یُس أمِس کھٮ۪نہٕ خٲطرٕ توٚمُل اوس، سُہ تہِ دوٚد۔ یِم چھِ أمِس لۄکٕٹۍ موسوٗم زٕ بَچہِ۔ یہِ غلام حسن چھُ پانہٕ پیشَس سۭتۍ، أکِس پیشَس سۭتۍ کران، یہِ چھُ مسالہٕ کٕنان ٹوکرِ منٛز سایکلَس پٮ۪ٹھ۔ سُہ سایکل تہِ دوٚد، سُہ ٹوکُر تہِ دوٚد، یُس تٔمِس سُہ چَنہٕ وَنہٕ اوس، سُہ تہِ دوٚد، أمِس روٗد نہٕ کانٛہہ تہِ سرمایہِ۔ وٕنکیٚنَس چھِ یہِ سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ پسمنٛد۔ أمِس چھِ وٕنکیٚس سانہِ مدتٕچ ضروٗرت، تۄہہِ لوٗکَن، تۄہہِ مُسلمان بایَن ہٕنٛز مدتٕچ سٮ۪ٹھاہ ضروٗرت۔ اگر کانٛہہ مُسلمان بوے چھُ یژھان أمِس ڈونیٹ کَرُن، اکاؤنٹ نمبر، اکاؤنٹ ڈیٹیل چھِ تُہنٛدِس سکریٖنَس پٮ۪ٹھ دِتھ۔ براہِ انسٲنیت، براہِ کرم کٔرۍزیو ییٚمِس ضروٗر حظ ضروٗر یَتھ ویٖڈیوَس وٕچھِتھ ڈونیٹ۔ کیٛازِکہِ تۄہہِ چھُو پانَس تہِ پَتہ، اگر تُہۍ ییٚمِس وٕنکیٚنَس رۄپیہِ 2، رۄپیہِ 3، رۄپیہِ کٔرِو حظ ڈونیٹ، یہِ تہِ لَگہِ ہا کُنہِ بال بَچھ، ییٚمہِ سٕنٛدۍ یِم موسوٗم شُرۍ تہِ لَگہٕ ہَن کُنہِ بال بَچھ۔ یِمَن یِم کِتاب آسہٕ، تِم تہِ چھِ دَزمَژٕ، یِمَن یُس سکوٗل بیگ اوس، تِم تہِ چھِ دٔدمٕتۍ، پَلو ٲسۍ یِم۔ چھِ گٔمٕژ ناظریٖن، ٹوٹلی چھُنہٕ کِہیٖنۍ روٗدمُت، سوٗر چھُ سَپدیومُت سٲرسٕے۔ ژورو طرفو چھِ یِوان اَسہِ ژِنے ژِنہِ لَبنہٕ۔ یِم أمِس بانہٕ چھِ، یُس رایِس کُکَر چھُ اوسمُت یا کھٮ۪ن چٮ۪نٕکۍ یِم تہِ ذٔریعات چھِ ٲسمٕتۍ، تِم چھِ سٲلِم سوٗر سَپدیمٕتۍ۔ بِستَر چھُ اوسمُت، پَلو چھُ اوسمُت، یہِ تہِ کینٛہہ چھُ اوسمُت، یہِ چھُ سورُے سَپدیمُت دٔزِتھ حظ۔ ییٚتہِ چھُنہٕ أمِس بِلکُلٕے کِہیٖنۍ روٗزمُت۔ أکیٛاہ سایکل چھِ اَسہِ نظرِ گژھان، یَتھ سایکلَس پٮ۪ٹھ یہِ مٔزوٗرۍ دۄہ اوس کَران، سُہ تہِ چھُ مۄکلیومُت دٔزِتھ۔ یَتھ ٹٮ۪نٛٹَس منٛز اگر پَگاہ روٗد یا شیٖن لوٚگ، یِم موسوٗم عیال، یہِ خام عیال کیٛاہ کَرِ؟ تُہۍ وٕچھِو پانہٕ تہِ، معموٗلی ہوا سۭتۍ کیٛاہ چھِ ییٚتہِ گژھان۔ یَتھ ٹٮ۪نٛٹَس منٛز چھِ یِمَن ژورَن نفرَن پٮ۪وان وٕنکیٚنَس شۄنٛگُن۔ یَتھ چھِ واریاہ جاے کَم، مےٚ چھُ باسان 6 باے 10 فُٹ آسہِ یہِ، یُتُے آسہِ یَتھ حظ کھجر تہٕ پَناہ، یُتُے آسہِ یَتھ منٛز۔ یَتھ چھُ وٕچھُن وٕنکیٚنَس چھِ یَتھ منٛز عٲرَق وَسان، گرم چھُ زبردست۔ پَگاہ سردی منٛز کیٛاہ حال ہیٚکہِ ٲسِتھ؟ أسۍ چھِ وٕنکیٚنَس پُرزور اپیٖل کران تۄہہِ کشمیٖر کِس باشعوٗر عوامَس، وٕنکیٚنَس 5 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، ییٚمِس یہِ نظرِ نیاز، ییٚمِس یہِ حُبہٕ لول آسہِ، اگر تُہۍ اَکُے رۄپَے تہِ ڈونیٹ کٔرِو، سُہ روزیو صدقے جٲریہ۔ اللہ تعالیٰ کٔرِو تۄہہِ تَمیُک اجر حظ عطا۔ وٕنکیٚنَس اگر تُہۍ أمِس کینٛہہ مدد کٔرِو، کینٛہہ سرمایہِ کٔرِو، یہِ بِچور بنایہِ ییٚتنَس کینٛہہ شَڈٕے وَڈٕے، یَتھ منٛز یِمَن موسوٗم خام عیالَس تھاوِ ہا۔ باقٕے وَسَلام۔ یہِ تہِ چھُ حظ بِلکُل، یہِ چھُ أمۍ سُنٛد اکاؤنٹ نمبر وکاؤنٹ نمبر، یہِ چھُ سورُے کینٛہہ پروٗف أمۍ سٕے تامَتھ۔ یہِ چھُ سورُے أمۍ سُنٛدُے۔ یُس آدھار کارڈ چھُ، سُہ تہِ ہاوو تۄہہِ أسۍ ویٖڈیوَس منٛز ناظریٖن۔ لیکن وٕنکیٚنَس مہٕ کٔرِو تُہۍ بلایِنڈلی، مہٕ کٔرِو تُہۍ ٹرسٹ کِہیٖنۍ۔ تُہۍ وٲتِو یوٚتنَس، تُہۍ وٲتِو موقعے وٲرۍداتَس پٮ۪ٹھ، تُہۍ وٕچھِو پانہٕ تہِ چھا یہِ شدیٖد مدتَس لایق کِنہٕ نہ۔ بہٕ چھُس پُرخلوٗص عوامَس اپیٖل کران، تِم کرن نہٕ أچھ بنٛد کٔرِتھ کینٛہہ تہِ یقیٖن، تِم وٲتِن یوٚتنَس، تِم وٕچھن یَتھ زیٖرو گراوُنٛڈ رپورٹِنٛگ پٮ۪ٹھ چھا واقعی ییٚمِس سۭتۍ یہِ واقعہ سپدیومُت۔ یُس اکاؤنٹ نمبر چھُ، سُہ چھُ غلام حسنُنُے، یُس تٔمۍ سُنٛد اکاؤنٹ نمبر چھُ، سُہ چھُ اَسہِ تۄہہِ برونٛہہ کَنٮ۪تھ حظ دیُتمُت۔ أسۍ چھِ پُرزور اپیٖل کران کشمیٖر کِس باشعوٗر عوامَس، مہربٲنی تہٕ مہربٲنی کٔرِتھ ییٚمِس کٔرۍزیو یَتھ آز یِمَن دۄہَن پٮ۪ٹھ کٔرۍزیو أمِس مدد۔ ییٚمِس چھِ تُہٕنٛدِ مدتٕچ سٮ۪ٹھاہ ضروٗرت۔ یہِ بِچور چھُ اکھ مٔزوٗر پیشہٕ، یہِ اوس بِچور مسالہٕ کٕنان، لیکن سُہ مسالہٕ وسالہٕ یہِ سورُے کینٛہہ چھُ، سُہ حظ سپدیو خاک۔ سُہ میلیو یَتھ سوٗرسٕے سۭتۍ، یُس سایکل وایکل اوس أمِس، ٹوٗکُر ووٗکُر اوس، یہِ بِچور اوس مٔزوٗرۍ دۄہ کران، یِمَن موسوٗم خام عیالَس اوس اَنان کینٛہہ زیٖنِتھ، لیکن کِہیٖنۍ تہِ روٗد نہٕ تَتھ منٛز۔ اللہ تعالیٰ، اللہ تعالیٰ گواہ رٔٹِتھ چھُس بہٕ وَنان، کِہیٖنۍ تہِ، بِلکُلٕے کِہیٖنۍ تہِ روٗد نہٕ ییٚتَس۔ یُس یہِ چھُ سورُے سپدیو سوٗر، ییٚمِس یِم پَچَن ہُنٛد یہِ should اوس، یِم یَتھ منٛز بانہٕ وانہٕ، توٚمُل ووٚمُل، یہِ تہِ کینٛہہ راشَن أمِس اوس، سورُے سپدیوس خاک۔ کینٛہہ پونٛسہٕ، کَمو کینٛہہ پونٛسہٕ ٲسۍ أمِس بِچارَس اَمہِ مٔزوٗرِ پٮ۪ٹھ آمٕتۍ، اَمہِ مسالہٕ کٕننہٕ پٮ۪ٹھ آمٕتۍ، تِم تہِ حظ سپدے اَتھ سوٗرَس منٛز خاک۔ تُہۍ وٕچھِو أمِس مُسلمان بٲیِس، یہِ چھُ سونُے مُسلمان بوے۔ ؤلِو آز تمام مُسلمان پَکو برونٛٹھ کُنَتھ، ییٚمِس کَرو مدد، ییٚمِس چھِ سانہِ مدتٕچ ضروٗرت۔ یِم اَکھ مُسلمان چھُنہٕ ہمیشہِ روزان یِتھُے کینٛہہ۔ آز چھِ أمِس وٕنکیٚنَس سانٮ۪ن اَتھَن ہٕنٛز ضروٗرت، سانہِ مدتٕچ چھِ أمِس ضروٗرت۔ ؤلِو آز سٲلِم مُسلمان بٲے کٔرِو أمِس مدد، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ بہٕ چھُس کشمیٖر کِس باشعوٗر عوامَس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، یُس کانٛہہ مُسلمان بوے نہٕ سون ڈونیٹ چھُ ہٮ۪کان کٔرِتھ، کم از کم، کم از کم کٔرِو سُہ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تٔمۍ سٕنٛدِ شیئر سۭتۍ واتہِ تِمن مُسلمانن تام، یِم حظ ییٚمِس مُسلمان بٲیِس مدد کرن۔